ییٚتہِ چھِ واریاہ واقعہٕ سیٖرتَس اَنٛدَر موٗجوٗد. تِکیٛازِ بہٕ اوسُس عرض کَران کہِ اَسہِ چھِ سیٖرتِ رسول صلی اللہ علیہ وسلم پَرنٕچ ضٔروٗرت. گۄڈنِچ کٕنہٕ کٔنۍ یۄس ترٛاونہٕ آیہِ أمۍ دعوتٕچ توحیٖدَس پٮ۪ٹھ رۄبَس منٛز کہِ رۄبَن یُس مخلوٗق دُنیاہَس پٮ۪ٹھ پٲدٕ کوٚر یِم چھِ ہِوی, اَتھ چھَنہٕ فرق کینٛہہ. فلا فضل لعربی على عجمی, کٲنٛسہِ عربَس چھَنہٕ عجمَس پٮ۪ٹھ فضیٖلت کینٛہہ, کٲنٛسہِ کرٛہنِس چھَنہٕ سفیدَس چھَنہٕ کرٛہنِس پٮ۪ٹھ فضیٖلت کینٛہہ. پرٛٮ۪تھ کانٛہہ اِنسان چھُ کایِنات کِس رۄبہٕ سٕنٛزَن نظرَن اَنٛدَر توٚتانۍ ہیوٗوُے یوٚتَن تام یِم ایٖمٲنی بُنیادَن پٮ۪ٹھ اَکھ أکِس برونٛہہ نیرِ. ییٚمِس ایٖمان کِس اَتھ سفرَس اَنٛدَر کامیٲبی میلے, تھَزَر میلیو, وجوٗد لوٚگ, یِہوٚے چھُ کامیاب تہٕ کامران. تٔمۍ ٲس تُہۍ چھُو بوزان قۄرانِ مجیٖدٕکۍ تِم تعلیٖمات اور پَتہٕ سیٖرتِ رسول صلی اللہ علیہ وسلمَسٕے اَمیُک شرح. سیٖرتٕچَن کِتابَن اَنٛدَر چھُ موٗجوٗد تہٕ تۄہہِ آسیو واریاہہِ لَٹہِ واقعہ بوٗزمُت, اَتھ واقعَس پٮ۪ٹھ چھُ غور و فِکِر کَرنٕچ ضٔروٗرت اور خاص کَر یِمَن عظیٖم تہٕ مُقدس عیامَن اَنٛدَر, یِمَن عیامَن سیٖرتِ نبوت صلی اللہ علیہ وسلمَس سۭتۍ تعلُق چھُ, وِلادتِ نبوت صلی اللہ علیہ وسلمَن سۭتۍ چھُ تعلُق. اَسہِ چھُ دُنیاہَس پیغام دیُن حقُک, اَسہِ چھِ تِم اَنہِ گَٹہِ اَنٛدَر کٔڑِتھ گاشَس تُلنہِ, تِکیٛازِ کایِنات خٲطرٕ ٲسۍ رحمت, گاش, نوٗر, نوٗرِ ہِدایت جِنابِ رسوٗلِ کایِنات صلی اللہ علیہ وسلم. ییٚلہِ أسۍ یِمَن بُنیادَن پٮ۪ٹھ بیٚیہِ تقسیٖم گژھو, پَتہٕ کُس چیٖز کَرِ اَسہِ جمع, پَتہٕ کُس چیٖز کَرِ اَسہِ جمع. چِنانچہِ سیٖرتٕچَن کِتابَن اَنٛدَر آو اَکھ خاتوٗن ٲس بنی مخزوٗم اَنٛدَر, أمی خاتوٗنۍ کٔر ژوٗر. اَمہِ ساتہٕ ٲسۍ فٲصلہٕ دِنہٕ وٲلۍ حاکِم خاتَمَن نبیٖن حضرتِ جِنابِ رسوٗلِ اکرم صلی اللہ علیہ وسلم. ییٚلہِ أمۍ ژوٗر کٔر, حُکُم اوس نافِذ گوٚمُت کہِ أمِس ہسا گژھِ اَتھٕ یُن ژَٹنہٕ. سیٖرتٕچَن کِتابَن اَنٛدَر آمُت فخافت قبیٖلتُہا مِن قطعِ یدِہا, أہٕنٛدِس قبیٖلَس اوس بَڑٕ بَجَر, تھَزَر, یِم ٲسۍ بَڑٕ عزتٕچو نظرو یِوان وٕچھنہٕ. یِمَن گوٚو خوف, دوٚپُکھ ہے سانہِ کورِ یی آز اَتھٕ ژَٹنہٕ, ژوٗرِ ہِنٛدِس بُنیادَس پٮ۪ٹھ یی رَٹنہٕ, سٲنۍ یہِ شرافت گژھِ ایٚکٕسپوز, سون یُس اَسہِ یہِ بناوٹی شہرت حٲصِل کٔرمٕژ چھِ اَتھ لٔگۍ داٹ, اِسلیے ہَسا گوٚژھ کینٛژھا گژھُن. کایِنات کِس نبی صلی اللہ علیہ وسلمَس تانۍ گٔژھ سٲنۍ سُفٲرِش واتٕنۍ, یہِ خاتوٗن گٔژھ اَمہِ عذاب نِش بَچِنۍ تاکہِ سٲنِس یَتھ شہرتَس لَگہِ ہا نہٕ داغ کینٛہہ. مسجِد شریٖفَس کٔرِو مَدَد, اللہ تعالیٰ کٔرِو مَدَد اِنشاء اللہ تعالیٰ. یَتھ سٲنِس شہرتَس, یَتھ سٲنِس ظٲہری یُس یہِ دَبدَب چھُ, اَتھ گوٚژھ نہٕ لَگُن کُنہِ قٕسمُک داغ کینٛہہ. سیرت کٔرِو مُطالعہ, کُس پیغام ہیٚتھٕے اُمَتَس حضرتِ جِنابِ رسوٗلِ اکرم صلی اللہ علیہ وسلم. بہرحال چھُ پیٚوان یاد سُہ حضرتِ فاروقِ اعظم رضی اللہ تعالیٰ, ییٚلہِ نہٕ تٔمِس خط آو, دوٚپُس ہے پھلٲنۍ غۄلام حظ چھُ پھلٲنۍ جایہِ کَران اِمام, سُہ چھُ غۄلام, غۄلام گوٚو سُہ, آز چھُنہٕ غۄلام کٕہٕنۍ, آز چھِ سٲری آزاد. غۄلام گوٚو یُس کٲنٛسہِ مٔلۍ آسہِ ہیوٚتمُت, یِتھ کٔنۍ حیوان چھُ مٔلۍ یِوان ہٮ۪نہٕ, یِتھٕے کٔنۍ آسَن مٔلۍ ہیوٚتمُت گَرِکہِ کٲم کارٕ خٲطرٕ. دوٚپُس پھلٲنۍ غۄلام حظ چھُ پھلٲنۍ گَورنَرَن بَنومُت اِمام, یہِ حظ چھُ نٮ۪ماز پَرناوان. چِنانچہِ اِمامت کٮ۪ن اصوٗلَن اَنٛدَر چھُ آمُت کہِ یُس یہِ اِمام چھُ یہِ گژھِ آزاد آسُن, یہِ گژھِ نہٕ غۄلام آسُن کینٛہہ. اور شرٲیِط کٔرۍ بیان جِنابِ رسوٗلِ اکرم صلی اللہ علیہ وسلم, فرمووُکھ اگر تۄہہِ اِمام آسوٕ کھالُن, گۄڈنیُک شرط من عالم منکم کِتاب اللہ, یُس تۄہہِ اَنٛدَر ساروی کھۄتہٕ قۄرانِ مجیٖد آسہِ زانان سُہ گژھِ اِمامتَس کھالُن. اَمہِ پَتہٕ گژھِ وٕچھُن من عالم منکم سُنت رسول صلی اللہ علیہ وسلم, تۄہہِ منٛز کُس چھُ ساروی کھۄتہٕ سُنتِ رسول تہٕ سیٖرتِ رسول زانان زیادٕ. اگر یہِ تہِ ٲسۍ زٕ ترٛےٚ نَفر ہِوی
من اتقاكم تیٚلہِ وٕچھو یِمو منٛز کۄس چھُ تقوا، یِمو منٛز کۄس چھُ خۄدایَس کھوژان. کانٛہہ ظٲہری نٮ۪سبتا کٔر نہٕ جنابِ رسولِ کایناتو بیان کینٛہہ صلی اللہ علیہ وسلم، فرمووُکھ یِمو منٛز وٕچھو ساروی کھۄتہٕ کۄس چھُ کھوژان کایِنات کِس رۄبَس. اگر وۄنۍ یِم تہِ آسنو زٕ ترٛےٚ ہی، تَمہِ پَتہٕ چھُ ٲخری درجہِ یِمو منٛز وٕچھُن من اسنا، یِمو منٛز کٔمِس چھِ زیادٕ عُمر. ٲخری درجَس پٮ۪ٹھ کٔرٕکھ، یہِ چھا بالغ کِنہٕ نا بالغ، یعنی یہِ چھا بالغ. بالغ گوٚو 13-14 وُہُر، یُس نٔیمہِ دٔہمہِ آسہِ پَران یہِ گوٚو بالغ. اگر بالغ چھُ تیٚلہِ کھٲلِوُن اِمامتَس. اور اَکھ بَچہِ اوس، یہِ اوس سٮ۪ٹھاہ حسیٖن قۄران پَران، اَکھ قبیٖل گوٚو جنابِ رسولِ کایِنات صلی اللہ علیہ وسلم. نَتہٕ حظ اَسہِ منٛز چھُ بَچہِ ہنا اَکھ، أمِس چھُ قۄران سورُے آو، یہِ ہیٚکیٛاہ اَسہِ اِمامت کٔرِتھ؟ أمِس دِتُکھ اِجازت. تَمے دوٚپ فُقہاے کِرامو اگر نفل نٮ۪ماز آسہِ، فرضہٕ بغٲر بیٚیہِ کانٛہہ نٮ۪ماز آسہِ، تَراویٖح آسہِ، یہِ ہیٚکہِ سُہ تہِ پَرنٲیِتھ یُس کَم عُمرِ آسہِ، قۄران آسہِ ساروی کھۄتہٕ زیادٕ یاد، أہٕنٛدِ کھۄتہٕ زیادٕ آسہِ نہٕ ییٚتہِ قۄران زانان کٕہٕنۍ. یعنی اِسلام چھُ یَژھان بُزرگی عطا کَرٕنۍ، اِسلام چھُ دِوان بَجَر علمَس، تَقواہَس، علمَس، طہارت. تَمے کوٚر رسولِ کایِنات صلی اللہ علیہ وسلمَن سٕنٛدۍ أمۍ عظیٖم خلیٖفَن حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ، ییٚلہِ یِمَن نِش آیہِ یہِ شِکایت، ہَتہٕ حظ پھَلٲنۍ جٲے چھُ اَکھ غۄلام پَرناوان نٮ۪ماز، أمۍ سوٗز خط گَورنَرَس، دوٚپنَس ہے وقتہِ گَورنَر، یہِ غۄلام کیٛازِ چھُ تَن اَتہِ اِمامتَس کوٚرمُت، مےٚ چھِ شِکایت یِوان. سُہ گَورنَر چھُ دِوان جواب، یہِ اوس عدلُک دور، یہِ اوس رحمتُک دور. دوٚپنَس یہِ حظ چھُ سانہِ کھۄتہٕ سُہ اَسہِ اَندَر ساروی کھۄتہٕ زیادٕ زانان قۄرانہِ مجیٖد. اُہُنٛد یُس زَن قۄرانہِ مجیٖدَس سۭتۍ عِشق تہٕ محبت چھُ، أمۍ عِشقَن، أمۍ محبتَن، أمۍ تعلُقَن حظ چھِ أسۍ مجبوٗر کٔرمٕتۍ. أسۍ حظ چھِ أمِس پانَس پَتہٕ کَنۍ نٮ۪ماز پَرناونَس اَندَر شرم کَران محسوٗس. ییٚلہِ یہِ بوٗز نہ جوابَس اَندَر فاروق اعظم رضی اللہ تعالیٰ، أمِس عظمت وٲلۍ سُنٛد رِیَکشَن وٕچھو کیٛاہ چھُ، دَپان أمۍ ییٚلہِ یہِ بوٗز أمِس ووٚتھ اوٚش دَدراے، دوٚپنَکھ مےٚ پیوٚو یاد حدیٖثِ مُبارک حضرتِ جنابِ رسولِ اکرم صلی اللہ علیہ وسلم، مےٚ پیوٚو آز یاد حضرتِ رسولِ کایِنات صلی اللہ علیہ وسلم. تِمو چھُ فرمومُت حدیٖثِ مُبارک، اِنَّ اللّٰهَ یَرْفَعُ بِهٰذِ الْکِتٰبِ اَقوامًا، ییٚمہِ کِتابہِ ہِنٛدِ برکت ہسا کَرِ اللہ تعالیٰ مُقام عطا تِمَن لوٗکَن، یِمَن لوٗکَن نہٕ اِنسان آسَن مُقامٕے دِوان، تِہُنٛد مقام تہٕ مرتبہ کَرِ بُلنٛد. کۭتیٛاہ قوم چھِ یِمَن عِزتُک دَستار گَنٛڈِ کایِناتُک روب اَمے قۄران سۭتۍ، وَ یَذَعُ بِهِ آخَرِیٖن، اور کۭتیٛاہ چھِ تِمَن یِمَن اللہُ تعالیٰ ذٔلیٖل کَرِ اَمے قۄرانہِ مجیٖد سۭتۍ، یِمَن نہٕ اَمہِ اَمانَتٕچ اَمانَت دٔری تہِ کَرٕنۍ کینٛہہ، تِمَن چھی نہٕ کایِناتُک روب یہِ اَمانَت، یہِ کَرِ بیٚکِس قومَس حوالہٕ، ہُمَن گَنٛڈِ دَستار، بیٚکِس قومَس والہِ دَستار. چھُ فرماوان حضرتِ فاروق اعظم رضی اللہ تعالیٰ. اِسلیے چھُ یہِ سیرتُک عظیٖم باب کہِ گۄڈنِچ یۄس زَن عظیٖم سٹرٛگٕل ٲس جِنابِ رسول اکرم صلی اللہ علیہ وسلم، سُہ اوس یِہوے یُس زَن اکھ طبقٲتی تصادُم اوس، یُس زَن اکھ سۄ کلاس سٹرٛگٕل ٲس، یُس لوٗکھ ٲسۍ دَپان رسولِ رحمت صلی اللہ علیہ وسلم دیُت بَجَر، پَتھر پیٚمٕتۍ، تُہۍ چھُو قۄرانہِ مجیٖد چھُ گواہ، ییٚمہِ ساتہٕ سُہ اَکھ حضرت تُہۍ حظ یہِ مُغیرہَس سۭتۍ اوس کَران کَتھ، غالِبَن مُغیرہَس سۭتۍ، یہِ اوس اَکھ قُریشَن ہُنٛد سردار، اَکہِ خانٛدانُک سردار، أمۍ سٕنٛدۍ سۭتۍ ٲسۍ کَلام فرماوان جنابِ رسولِ اکرم صلی اللہ علیہ وسلم. تِکیٛازِ وقت اوس کَم، رسولِ رحمت صلی اللہ علیہ وسلم ٲسۍ یَژھان کہِ یُس زَن یہِ دیٖنہِ حق چھُ یہِ گوٚژھ أکِس فردَس تام واتُن، اِسلیے أمِس سۭتۍ کلام کَران، گُفتگوٗ کَران، تاکہِ اللہ تعالیٰ ترٛایہِ أہٕنٛدِس دِلَس اَندَر حق، أہٕنٛدِس سۭتۍ واتہِ باقٕیَن لُکَن تام یہِ حق. اور کلامَس دوران اوس سُہ اَکھ عامہ صحابی، بُزرٕگ صحابی، أمِس ناو اوس حضرتِ عبداللہ ابنِ اُمِ مَکتوٗم رضی اللہ تعالیٰ،
یوس مؤذن رسول صلی اللہ علیہ وسلم یوس بانگ پران تات مسجد یت نماز اس پر ناوان حضرت رسول کائنات صلی اللہ علیہ وسلم عظمت کیا اس تقویٰ اس ادوسی عام ادوسی کمزور ادوس نے ظاہری کہ اس شناخت کی یہ گو سوئی صحابی یم عرض کر یا رسول اللہ صلی اللہ علیہ وسلم بیما مسجد کن بپڑ گئی تکیز چشمان مبارکن چھن گاش فرموس حال تسمع النداء بانگ چھکا بوزا ایم دو نام دوبس فاجب تیل گو مسجد دلیز پر مسجد مس نماز آسن گاش دار مشین کن مشین چھن یا اسن بزرگ تیس آس ایم سن ذکر کر نو قران اس مز رو دل کو ہند کئی اور ایم کر مز مداخل تم یوس کہتا ہے پرسن رسول رحمت صلی اللہ علیہ وسلم اس محوِ گفتگو ہم اس کلام کران مغیرہ سے ہم کر ماز مداخلت رچہ نہ باشو نہیں یہ مناسب جنبی رسول اکرم صلی اللہ علیہ وسلم کی کیسے من اس پتہ یہ شو یہ تھی آسان یہ ہے کہ ایم پت یہ سوال پرسے مگر یہ شو دوری پہ ٹامت گوڑ تراؤون یہ ہوئی سورہ عبس بش جو یہ ہو رہے چھتے ہم اسے پائر مز ہم پڑھ میں لکھ میں تیاسن پانتے اسے یہ قرآن مجید کھولا اتھے سو نظر دیو ند گیس پاگا یہ کھڑا اور قرآن مجید رسول رحمت صلی اللہ علیہ وسلم فرمو یا تا آسی چانی خطر تایتی حجت یہ دائی بروبا یہ تراؤن یالا ہم سوئی وہ پڑھ دوت اگر نہ دے تیل ترائی یہ قرآن مجید تیت نالس تھا حجتن علیک یہ کری چخلاب تیتی مخدم ایمی زوسوی با گیری علمائر مز قد قرمت ای کائنات کی رب اور یہی شکایت کرن جنابی رسول کائنات صلی اللہ علیہ وسلم اچ پیڑ گو نازل سورہ عبس عبس و تولا ان جا اہن آما آما اے عظمت والی رسول نحض امیز دیو توجہ کیا شکو پھر آئیم اس آما سے امیز آما سے دیو از وقت کائنات کس روپس چھو یہ آما مطلوب ایمیس چھنو ہم بڑی بڑی مطلوب کی وہاں ایمان وہاں عظمت پاتی لے ایمیس سمکھان ہو سنے جنہی بھی رسول اکرم صلی اللہ علیہ وسلم دپائیں سے عبداللہ ابن عمی مکتوب مرحبا چاہشے مرحبا چاہشے شاب ایسی چاہشے نہ پاتا چاہ متعلقہ کورز با خبر کائنات کی روپس چاہ متعلق آمی بن کائنات کس روپس آو جلال اے عظمت وائل رسول صلی اللہ علیہ وسلم ایمس کن گریو گر توجہ یوہی چھو قیبل التفات قیبل توجہ اس لئے قرآن مجید چھے آیت فلا تزقو انفسکو پانین پان بنیو پانی تقوی شعارت پرہزگار کی تمیش پتہ تقوی شعار کس چھو تمیش پتہ پرہزگیری کس چھو تمیش پتہ عظمت وول کس انسان چھو تیو سبا حضرت شیخ نوری دین ولی نورانی رحمت اللہ علیہ دبا اون سرانہ کرزی یوتن کونس دیشی یعنی ات وجود اس کر سران ات کر گسو یہ چھالون اندر کی نیبر کی چھالون چھے جے لوگ وچھا مگر ات کر اندر کی گسل دیانہ کرزی گپت پا سی پان چھو یہ کرون متحر یہ کرون پاک یہ کرون مزین ات پیٹ کر گور فکر کیا ایزی کریا کرزی یوتن زہ مشی یوتن پانون پان کسی مشی امس پانس پانس ایزی آلو کر زنا چھو کیا تھوت تا آلا ووت مت کی تایتیشی درکار تقوی تایتیشی درکار تحارت تایتیشی درکار یل روب تایتی تا بارگاہ اندر قبول تایتی توہن خاصل ضرور اس لئے یوتن پانون پان مشی مشی تا نشی نو پانون پان مشی یوتن مشی کسی پانون پان نشی یوتن نشس مزیخ لائن پرسوس کستان بلائی یوتن تکبرس اندر گسا گرفتار اسلام یوزنی دین رحمت مساوات یوزنی نظام چھو یہ نظام قبول کرن چھو علاقو لحال پریت کنسی مسلمان اس پیٹ لازمی اگر دلس اندر آت متعلق کنی قسمش کان کھایا نکلس ہوچو بور تو یہ چھو لوگ ایمان اس چھو خطر ایمان اس چھو خطر اس لئے ایمان اس کے رو رشت عرش مجید کے رو بس منگو عرش مجید کے رو بس آنین حالا پھر کرا
سانین احوالن پہ کر رحم سانین گناہن کر مغفرت آمین عرش مجید کے رب سانین حالن پہ کر رحم عرش مجید کے رب والد محترم اش علی کین سو دہو پہ عرش مجید کے رب شفا ی کمل کر ستا شفا ی کوجل کر ستا رحم کرم کر ستا تمام لوکن مسلمانن ہندن والدینن پہ کر رحم کر مغفور مرحوم کر یم سین اصلاف یم دنیا درے می عرش مجید کے رب مغفرت کر جنت اللہ فردوس کرو کتا قبر کرو پر نور رب سین دل تہ کر پر نور سین دل تہ کر بار تقوا سی اس کر عطا محبت رسول صلی اللہ علیہ وسلم اس دے سمجھن توفیق سیر تہ رسول صلی اللہ علیہ وسلم سین دل کر مزین اس کے رسول صلی اللہ علیہ وسلم ہر مسجد کر بھائی میں مسجد اندر بیمار شفا کر گورن اندر بیمار شفا کر یمس یوس مصیبت تکلیف دور کر بے اولادن کر اولاد عطا یمن سوزت تمن کر حفاظت ہدایت عرش مجید کے رب سانین گنہن کر مغفرت سانین عیبن کر پرد سانین عیبن کر پرد وصلی اللہ علی نبی الکریم وعلی آلہ وصحبہ اجمعین.